ہر اکھ انسان چھُ ونان کہ بٕے چھُس حقس، میٲنی دعوت چھےٚ صحیح۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران پننِس زمانس منٛز، فرمان ٲسۍ، "وَإِنَّكُمْ سَتَجِدُونَ أَقْوَامًا"، عنقریب گژھی ژےٚ لوٗکن سۭتۍ ملاقات، عنقریب لبہکھ ژٕ لوٗکھ کیٛاہ کران؟ "يَزْعُمُونَ أَنَّهُمْ يَدْعُونَكُمْ إِلَى كِتَابِ اللَّهِ"، ہر أکۍ سُنٛد دعویٰ آسہِ، ہے، بہٕ چھُسے دعوت دِوان رۄبہٕ سٕنٛزِ کِتابہِ کُن۔ ہے، میٲنۍ دعوت چھے اللہ تعالیٰ سٕنٛز کِتاب۔ سۭتۍ ٲسۍ بیان کران، حقیقت کیٛاہ آسہِ اصلی؟ "وَقَدْ نَبَذُوهُ وَرَاءَ ظُهُورِهِمْ"، حتیٰ کہ تِمو آسہِ اللہ تعالیٰ سٕنٛز کِتاب پانس پتھ کُن واریاہ دوٗر ترٲومٕژ۔ تِمن تہٕ رۄبہٕ سٕنٛزِ کِتابہِ آسہِ نہٕ واٹھ پاٹھ، تِمن آسہِ نہٕ واٹھٕے، مگر دعویٰ کیٛاہ آسن کران؟ اے، سٲنۍ دعوت چھِ اللہ تعالیٰ سٕنٛز کِتاب۔ سۭتۍ آو وننہٕ، "فَعَلَيْكُمْ بِالْعِلْمِ"، امہِ وقتہٕ کٔرۍزیو تُہۍ علمس تھپھ۔ یہِ علم تہِ گژھِ اَسہِ پتہ آسُن، یہِ علم تہِ کتھ چھِ ونان۔ علماء عظام کران بیان، "العلم ما قال اللہ"، علم گوٚو یہِ بیان کرِ کائناتُک رب۔ "العلم ما قال الرسول"، علم گوٚو یہِ بیان کوٚر کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ "العلم ما قال اصحاب رسول اللہ، کل ما جاء عن اصحاب رسول اللہ فهو علم"۔ یہِ کینٛہہ آسہِ تانۍ صحابہ کرامو واتنوو، تتھ چیٖزس کیٛاہ چھِ ونان؟ تٔتھۍ چیٖزس چھِ علم ونان۔ أتھۍ علمس کٔرِو امہِ وقتہٕ تھپھ، نتہٕ گٔژھِو تُہۍ شِکار۔ نتہٕ ونہِ ہر اکھ، نہ حض، میونُے منہج چھُ صحیح، بٕے چھُس صحیح۔ عرشہِ وٲلۍ رۄبن کٔرنَے یہِ عقل عطا۔ یہِ چھے نعمت کائنات کِس رۄبہٕ سٕنٛز۔ اور معروف اکھ عالم دین العلامہ مقبل الوادعی رحمت اللہ علیہ ٲسۍ بیان کران، فرماوان ٲسۍ، "اللہ انعم علیک بعقل، اللہ انعم علیک بعقل"، رب العزتن چھُنے عقلہِ ہُنٛد انعام کوٚرمُت عطا، عقلہِ ہٕنٛز نعمت چھنے کٔرمٕژ عطا۔ مگر کیٛاہ کر؟ "لا تعارض بہ الکتاب والسنہ"، یہِ مہ ٹکراوُن قرآنس تہٕ حدیثس سۭتۍ۔ "بل لتفہم بہ الکتاب والسنہ"، بلکہ یہِ عقل کر استعمال کمہِ خٲطرٕ؟ تاکہ امہِ سۭتۍ سمجھکھ قرآن، امہِ سۭتۍ سمجھکھ حدیث۔ یہِ عقل کر امی سۭتۍ استعمال۔ گویا یہِ چھِ حقیقت اکھ، منہج السلف چھُ حق، مگر یہِ حق زاننہٕ خٲطرٕ چھِ أکِس شخصس کوٗشش کرٕنۍ۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شکر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن اسہِ سارنٕے یتھ أکسٕے جایہِ بیہنُک تہٕ سمنُک توفیق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اسہِ تانۍ اللہ تعالیٰ سُنٛد دیٖن واتنوو، بلکہ أسۍ ترٲیِکھ تتھ وتہِ پٮ۪ٹھ یتھ وتہِ متعلق آمُت چھُ کہ ترکتکم علی المحجۃ البیضاء لیلھا کنہارھا۔ مےٚ ترٲیِو تُہۍ تتھ وتہِ پٮ۪ٹھ یۄس وتھ بالکل روشن وتھ، لیلھا کنہارھا، ییٚمِچ راتھ وۄنۍ دۄہس ہِش چھےٚ۔ یتھ وتہِ نہٕ تُہۍ تاریٖکی رٲژ ہٕنٛز وٕچھِو کینٛہہ۔ لا یزیغ عنھا الا ہالک۔ امہِ وتہِ نِش چھُنہٕ ڈلان مگر سُے شخص ییٚمِس پنُن پان آسہِ ہلاکتس تام واتناوُن، سُے چھُ امہِ وتہِ نِش ڈلان۔ بہرحال، کینٛہہ آیات مبارکہ یِم مےٚ تۄہہِ برونٛٹھ کنہِ بیان کرِ۔ عنوان چھُ منہج السلف۔ منہج چھِ أسۍ زانان، أسۍ کتھ چھِ ونان منہج۔ أسۍ چھِ کٲشِر پٲٹھۍ تہِ مٔنٛزۍ لفظ استعمال کران۔ أسۍ چھِ مٔنٛزۍ ونان کہِ فلٲنۍ سٕنٛز نہج چھنہٕ صحیح، تٔمۍ سُنٛد وتیٖرٕ، تٔمۍ سُنٛد طریٖقہٕ وغیرہ۔ اور سلف چھِ عربی زبٲنہِ اندر ونان یُس خلفس ضد چھُ، یِم برٛہِم آسن۔ اور امیُک اطلاق چھُ علماء عظام تقریباً ترٛٮ۪ن صدین پٮ۪ٹھ کران۔ یِم قرون المفضلہ چھِ، یِم ترٛےٚ صدی فضیلت واجنہِ صدی چھِ۔ منہج السلف، کیازِ کہِ اتھ صدی اندر گۄڈنِچہِ صحابۃ الکرام رضوان اللہ تعالیٰ علیہم شٲہد، تِم پانہٕ بوزان، پانہٕ وٕچھان، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ احادیث یاد کران اور پتہٕ لوٗکن تام بالکل تِتھے کٔنۍ واتناوان، یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم نِش تِم کتھٕ بوزان چھِ۔ أسۍ چھِ أتھۍ منہجس ونان منہج السلف، یُس صحابہ کرامن ہُنٛد منہج اوس۔ چونکہ صحابہ کرام ٲسۍ وحیِکۍ شٲہد، تِم آسان اتھ چیٖزس متعلق سانہِ کھۄتہٕ زیادٕ زانان۔ اوے آو اسہِ وننہٕ کہِ اتبع طرق الہدیٰ، اسہِ تہِ پزِ تِمن وتن ہٕنٛز اتباع کرٕنۍ، یِم ہدایتٕچ وتہٕ آسن۔ ولا یضرک قلۃ السالکین، ہٮ۪س کٔرِتھ یی نہٕ ژےٚ تکلیف واتنہٕ یہِ کتھ کہِ اتھ اصلہِ تہٕ رٕژِ وتہِ پٮ۪ٹھ چھِ کمٕے لُکھ پکان۔ یہِ نہٕ یہِ کتھ ژےٚ تکلیفس منٛز ترٛٲیی، نۄقصانس منٛز ترٛٲیی۔ اتبع طرق الہدیٰ ولا یضرک قلۃ السالکین۔ امہِ پتہٕ آو وننہٕ کہِ تِمو وتو نِش روٗزِ ژٕ دوٗر، یِمن وتن کُن دُنیا اکھ چھُے دوران۔ ولا تغتر بہ کثرۃ الہالکین۔ یہِ نہٕ ژےٚ دھوکس منٛز ترٛایی یہِ لوٗکن ہٕنٛز عظیٖم تہٕ بٔڑ جماعت یتھ ہلاک چھُ گژھُن۔ ژٕ کٔرۍ زِ ہمیشہِ حقس تھپھ۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر، واللہ ما یخرج منی الا الحق۔ مےٚ نِش چھُ صٲدِر کیٛاہ سپدان؟ مےٚ نِش چھُ حقٕے یوت صٲدِر سپدان۔ امہِ حقٕکۍ شٲہِد ٲسۍ صحابہٕ، یِمو یِم چیٖز قلم بند تہِ کٔرۍ، سیٖنن اندر تہِ تھٲے محفوٗظ۔ اتھ منہجس چھِ أسۍ ونان، یہِ منہج ہسا گوٚو منہج السلف۔ یہِ ہسا اوس صحابن ہُنٛد منہج۔ اور صحابن پتہٕ ٲسۍ تابعین، یُس ہسا تابعینن ہٕنٛدِس دورس اندر منہج اوس، یِمن اوس کانٛہہ تہِ اشکال سپدان، صحابی اوس ؤلۍ یِوان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ مجلس منٛز۔ یِتھ کٔنۍ معروف اکھ آیت چھِ قرآن حکیمٕچ، کلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر ثم أتموا الصيام إلى الليل۔ چھُ رمضانس متعلق، تُہۍ روٗزِو تیٖتِس کالس سحر کِس وقتس کھٮ۪وان چٮ۪وان، ییٖتِس کالس نہٕ کرٛہُن پن سفید پنس نِش الگ گژھِ، ییٖتِس کالس نہٕ سفید پن کرٛہنِس پنس نِش الگ گژھِ۔ أکۍ صحابین کوٚر برابر یی، مگر رسول اللہ صلی اللہ علیہ وسلم کوٚر أمۍ سُنٛد اشکال دوٗر۔ فرمووُس کہِ پنہٕ أنٛدرٕ، کرٛہنہِ پنہٕ أنٛدرٕ تہٕ سفید پنہٕ أنٛدرٕ چھُنہٕ پن مُراد کینٛہہ۔ امہِ أنٛدرٕ ہسا چھُ مُراد کیٛاہ؟ بیاض النہار، امہِ أنٛدرٕ ہسا چھُ مُراد سفید پنہٕ أنٛدرٕ دُہٕچ روشنی، اور کرٛہنہِ پنہٕ أنٛدرٕ ہسا چھُ مُراد سواد اللیل، راتٕچ تٲریٖکی۔ یہِ نسا چھُنہٕ کرٛہُن پن تہٕ سفید پن۔ گوٚو، اتھ وقتس اندر ییٚمِس شخصس تہِ کُنہِ تہِ چیٖزس اندر پریشٲنی ٲس سپدان، سُہ اوس ؤلۍ سُہ مسلہٕ معلوٗم کرنہِ گژھان پیغمبر کریم صلی اللہ علیہ وسلم نِش۔ اتھ سۭتۍ سۭتۍ کہِ اتھ زمانس اندر وٕچھِو وۄنۍ تُہۍ کہِ دیٖنہٕ کِس بارس اندر کیٛاہ اوس کانٛہہ نفر پنٕنۍ عقل کران استعمال۔ منہج السلف کیو اصوٗلو أنٛدرٕ، من تأصیلات المنہج السلفی، سُہ گوٚو تقدیم النقل علی العقل۔ ژےٚ چھُے قرآن و سنت کیٛاہ کرُن؟ مقدم کرُن کتھ پٮ۪ٹھ؟ عقلہِ پٮ۪ٹھ۔ اگر ژٕ مٔنٛزۍ چھُکھ ونان، ہے، یہِ چھُ عقلہِ ٹکران، چٲنۍ تہٕ میٲنۍ عقل چھےٚ کمزور عقل، یہِ چھُ ناقص العقل، یہِ ہیٚکہِ نہٕ وۄنۍ سورُے سمجھِتھ کینٛہہ۔ یِتھ کٔنۍ علامہ ابن تیمیہ رحمۃ اللہ علیہ أکِس معروف قٲعدس تحت اسہِ سمجھاوان، دپان، العقل الصریح موافق للنقل الصحیح۔ انسان سٕنٛز عقل تہٕ قرآن تہٕ حدیث، تتھ چھِ ونان نقل صحیح۔ لم یتعارضا قطعیان منہما ابدا۔ یِمن دۄن چھُنہٕ زٕہٕنۍ تہِ پانہٕ ؤنۍ تعارض سپدان۔ یِم زٕ چیٖز چھِنہٕ پانہٕ ؤنۍ ٹکران۔ ییٚمِس عرشہِ وٲلۍ رۄبن آسہِ عقلِ سلیٖم کٔرمٕژ عطا، أمۍ سٕنٛز عقل تہٕ قرآن و حدیث چھُنہٕ پانہٕ ؤنۍ ٹکران۔ مگر توتہِ چھُ سۭتۍ ابن تیمیہ صٲب کران بیان، وعند توہم التعارض، ممکن چھُ ژےٚ ہیٚکی مٔنٛزۍ تعارضُک وہم گٔژھِتھ۔ ہے، یِمے ٹکران چھِ پانہٕ ؤنۍ۔ ہے، مےٚ نہ چھُنہٕ سمجھی یِوان۔ تتٮ۪تھ کرکھ ژٕ کٲم، یتقدم النقل، تتٮ۪تھ یی قرآن حدیث مقدم کرنہٕ، پنٕنۍ عقل تھاوکھ ژٕ پتھ۔ تتٮ۪تھ چلاوکھ نہٕ ژٕ پننہِ عقلہِ سۭتۍ معاملہٕ کینٛہہ۔ یِتھ کٔنۍ بعض فرق چھِ، بعض لوٗکھ چھِ، یِم امی چیٖزٕ سۭتۍ کائناتُک رۄبن کیٛاہ کٔرۍ؟ گمراہ کٔرۍ عرشہِ وٲلۍ رۄبن۔ عقلہِ ہُنٛد تقدیٖم قرآن و حدیثس برونٛٹھ، یہِ چھُ شرُک بٲعث أکِس اِنسانس۔ اتٮ۪تھ گٔے پنٕنۍ عقل تھاوٕنۍ پتھ، اتٮ۪تھ گوٚو پرٛژھُن قرآن و حدیثس۔ شریعتس منٛز چھُنہٕ چلان میٲنۍ راے، فلٲنۍ سٕنٛز راے، یہِ چھُنہٕ چلان۔ بلکہِ یمنہٕ پٮ۪ٹھ آو نفرا اکھ، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ یِہوٚے شخص چھُ ونان مدینہ طیبس منٛز، ارأیت، ارأیت یا ابن عمر، اے ابن عمر، چٲنۍ کیٛاہ راے یتھ متعلق؟ ابن عمر صٲب چھُس فرماوان، دپان چھُس، ارأیت، ارأیت بالیمن۔ یہِ ارأیت، ارأیت گوٚو کرُن کتہِ؟ یمنہٕ۔ ہنا مدینہ۔ یہِ کُس چھُ؟ یہِ چھُ مدینہ۔ ہنا قال اللہ وقال رسولہ۔ ییٚتہِ گوٚو ونُن اللہ تعالیٰ ہن کیٛاہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ کوٚر بیان۔ رایو تہٕ وایو سۭتۍ چھُنہٕ چلان۔ سون شریعت چھُ واضح، سون اسلام چھُ واضح۔ گۄڈٕنِکۍ یِم زن اتھ وحیس، رۄب سٕنٛدِس کلامس شٲہد ٲسۍ، تِمن چھِ ونان صحابہ۔ یِم ٲسۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ اتھ وحیس مخاطب، یِمو رسول اللہ صلی اللہ علیہ وسلمو پننیو چشمانہِ مبارکو سۭتۍ وُچھ، یِمو نبی کریم صلی اللہ علیہ وسلم سُنٛد کلام پننیو کنو بوٗز۔ بلکہ معروف اکھ چیٖز، أکِس صحابیس نِش آو شخص اکھ، لوٚگُس وننہِ، قال رسول اللہ صلی اللہ علیہ وسلم، ہے رسول اللہ صلی اللہ علیہ وسلمو ہسا چھُ بیان کوٚرمُت۔ أمِس شخصس کُن چھُنہٕ یِوان توجہ دِنہٕ کینٛہہ۔ أمۍ لوگ ذرا شور پہم تُلُن۔ غالباً ابن عباس صٲبس ونان، ہے، کیٛاہ سا دٔلیٖل؟ تُہۍ کیٛازِ چھِو نہٕ مےٚ کُن توجہ تھاوان؟ بہٕ چھُس ونان، قال رسول اللہ صلی اللہ علیہ وسلم۔ أمِس شخصس آو بیان کرنہٕ، ییٚلہِ اسہِ نِش کانٛہہ شخص ییٚمہِ برونٛٹھ یِوان اوس، پتہٕ ییٚلہِ سُہ ونان اوس، قال رسول اللہ صلی اللہ علیہ وسلم، ابتدرته ابصارنا الیہ، سانہِ أچھ آسہٕ تٔمِس شخصس وٕچھنہِ لگان۔ أسۍ ٲسِن وارٕ یژھان سُہ شخص زانُن، یہِ کُس۔ واصغینا الیہ بآذاننا، بیٚیہِ ٲسۍ پنٕنۍ کن دران تٔمِس شخصس کُن، یہِ کیٛاہ وَنہِ۔ مگر فلما ركب الناس الصعب والذلول تركنا، ییٚلہِ اَسہِ وٕچھ لوٗکھ کران حدیثن گڑبڑ، اورٕ یورٕ ونان، اَسہِ ترٛٲے تِمن لوٗکن نِش حدیثے بوزٕنۍ۔ أسۍ چھِ وۄنۍ تٔتھۍ پٮ۪ٹھ پانہٕ عمل کران، یہِ أسۍ پانہٕ اوس بوٗزمُت پیغمبر کریم صلی اللہ علیہ وسلم نِش۔ یہِ ٲس رسول اللہ صلی اللہ علیہ وعلی آلہ وسلمن ہٕنٛدِس قولس اہمیت، بلکہ صحابہ کرامن ٲسۍ یِم چیٖز تگان زانٕنۍ۔ پنُن وق کٔڑِتھ یہِ کتھ بوزان، شریعت زاننٕچ کوٗشش کران۔ ہٕٹہٕ مٕٹہٕ چھا کٲنٛسہِ شخصس منہج السلف فکرِ تران؟ امہِ کیو قواعدو أنٛدرٕ، اصوٗلو أنٛدرٕ علماء عظام کران بیان، طلب العلم الشرعی۔ شخصس گژھِ طلب آسٕنۍ علوم شریعہ ہیٚچھنٕچ۔ اہن حظ، أمۍ گرِ مٔنٛزۍ تُج کِتابا تہٕ لوگُن پرُن، أمِس ما ترِ سورُے فکرِ؟ یہِ چھِ کٲنٛسہِ ہٕنٛز فکر آسان۔ أمِس شخصس پزِ زانو تلمذ تہ کرُن کٲنٛسہِ بٔڑِس عٲلمس نِش، علم ہیٚچھُن، تتہِ نیرِ پتہٕ منہج السلف کتھ چھِ ونان، منہج السلف کیٛاہ گوٚو۔ صحابہ کرام یوٗت آوریار آسنہٕ کہِ باوجوٗد تہِ حضرت فاروق اعظم رضی اللہ عنہ سُہ کران بیان، دپان، اکھ اوسُس بہٕ، بیٚیہِ اوس میون اکھ دوست انصٲری صحابہٕ۔ كنا نتناوب النزول۔ أسۍ ٲسۍ پیغمبر صٲبس نِش گژھنس وٲرۍ کران۔ أسۍ ٲسۍ کران وٲرۍ تِمن نِش گژھنس۔ ينزل يوما وأنزل يوما۔ بہٕ اوسُس اکہِ دۄہ گژھان، میون یہِ دوس اوس بیٚکہِ دۄہ یِوان۔ ییٚمہِ دۄہ بہٕ اوسُس یِوان، تَمہِ دۄہ اوسُس پتہٕ ژیٖرۍ وَنان، "آز کیٛاہ بوٗز مےٚ رسول اللہ صلی اللہ علیہ وسلم نِش؟" ییٚمہِ دۄہ سُہ شخص اوس پیغمبر صٲبس صلی اللہ علیہ وسلم نِش یِوان، تَمہِ دۄہ اوس سُہ یِوان پتہٕ مےٚ نِش، "آز کیٛاہ بوٗز مےٚ؟" شریعتس، امہِ کٮ۪ن علومن، امہِ چہِ تعلیٖمہِ ٲس اہمیت۔ لوٗکھ ٲسۍ یہِ زاننٕچ کوٗشِش کران۔ ییٚلہِ یہِ معاملات مستوراتو وٕچھ، تِم لٔگۍ شکایت کرنہِ۔ تِم لٔگۍ وَننہِ، "غلبنا علیک الرجال یا رسول اللہ، تۄہہِ نسبت حض گٔے اَسہِ پٮ۪ٹھ مرد غٲلب۔ مردن یوت چھُ دیٖن ہیٚچھُن۔" رسول اللہ صلی اللہ علیہ وسلمن پیٚیہِ دۄہ کرٕنۍ متعین مستوراتن ہٕنٛدِ تعلیٖمہِ خٲطرٕ، تِہنٛدِ نصیحت خٲطرٕ، وعظہٕ خٲطرٕ۔ تِمن پیوٚو امہِ خٲطرٕ مقرر وقت کرُن۔ منہج السلفس چھِ پننہِ شِکہٕ، منہج السلفس چھِ پنٕنۍ اصوٗل۔ اور أمِس طالب علمس تہٕ منہج السلف ہیٚچھن وٲلِس گۄڈٕنیُک چیٖز کیٛاہ؟ طلب العلم الشرعی۔ أمۍ چھِ عقل پنٕنۍ پتھ آسان تھٲومٕژ، مگر امہِ پتہٕ چھُ وۄنۍ یہِ علوم زاننٕچ کوٗشش تہِ کران۔ اتھ سۭتۍ سۭتۍ منہج السلفٕچ تاسیس تہٕ دعوت۔ یہِ نہ چھنہٕ کانٛہہ نٔو دعوت کینٛہہ، یا چھِ سۄے دعوت برونٛٹھ پکناوٕنۍ یۄس دعوت پننِس زمانس منٛز رسول اللہ صلی اللہ علیہ وسلم دِوان ٲسۍ۔ آز چھِ أسۍ سٲری مختلف ٹاپکن پٮ۪ٹھ کتھٕ کران۔ اکھ ٹاپکا چھُ، سُہ چھُ آسان اصلاح معاشرہ، سُہ تہِ بوٗزِو تُہۍ ییٚتہِ مجلسہِ منٛز انشاءاللہ أکِس عالمس نِش۔ أسۍ چھِ منہج السلفیس پٮ۪ٹھ بے تحاشا بولان، مگر بُنیاد یا سٲری چھِ یِم کتھٕ أسۍ کران آسان، اے معاشرٕ گوٚو خراب، یہِ حظ گوٚو خراب۔ اصل چھنہٕ اسہِ امِچ بُنیادٕے صحیح آسان کینٛہہ۔ شخص ٲسۍتن کوتاہ تہِ پاک، نٔے پلو لٲگِتھ، سرٛان کٔرِتھ آمُت، مگر پتہٕ اگر نہٕ یہِ أمِس یہِ توحیٖد آسہِ، یہِ چھا صاف نفر؟ تہِ حظ، أمِس نفرس کیٛاہ آو وننہٕ؟ أمِس چھُنہٕ عرشہِ وٲلِس رۄبس پٮ۪ٹھ خالق مالک چھُ یہِ زانان، مدبر الامور تہِ چھُ رب العزت، مگر عبادت کرن وول چھُنہٕ یہِ کائنات کِس رۄبس۔ یہِ چھُ دپان، گۄڈٕ چھےٚ مےٚ ہۄمن کرٕنۍ عبادت، تِمے واتناون میون معاملہٕ کوٚت تام۔ حقیقت چھےٚ نا یی؟ یہِ اوس مکی مشرکن تہِ یہِ چیٖز۔ مکی مشرک ٲسۍ اللہ تعالیٰ ہس خالق زانان، مالک زانان، مدبر الامور تہِ زانان، مگر پریشٲنی ٲس تِمن توحیٖد کِس أکِس قٕسمس منٛز۔ سُہ گوٚو یتھ أسۍ ونان چھِ توحیٖد الالوہیہ۔ اتھ منٛز اوس تِمن زیادَے۔ تِم ٲسۍ دپان، اسہِ چھِ گۄڈٕ کرٕنۍ ہۄمنٕے عبادت۔ منہج السلف چھُ ژےٚ یہِ اصل چیٖز ہیٚچھناوان، عقیٖدٕ کتھ چھُ ونان۔ یہِ عقیٖدٕ پنُن بناو راسخ۔ توحیٖد کٮ۪ن ترٛٮ۪نوٕنی قٕسمن اندر گژھکھ سب سے مضبوٗط نفر آسُن۔ اہن حظ، ییٚلہِ نہٕ اتھ اندر کٕنٕے چھُ کُنہِ، یُس یہِ مکان ہیٚرِ کھسہِ، یہِ کیٛاہ کھسہِ؟ کٕن چھُ ہوٚل۔ مکان کھسہِ ہیٚرِ اوٚر، یہِ تہِ کیٛاہ کھسہِ؟ یہِ تہِ کھسہِ ہوٚلُے۔ لہذا منہج السلف، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز سۄے دعوت برونٛٹھ پکناوان، یۄس تِمو مکہ شریفس اندر دعوت دِژ لوٗکن، قولوا لا الہ الا اللہ، پٔرِو لا الہ، امہِ سۭتۍ کیٛاہ گژھیو؟ تفلحوا، امی سۭتۍ کریو عرش وول رۄب تۄہہِ کامیاب۔ گویا رسول اللہ صلی اللہ علیہ وسلم یہِ توحیٖدُک نچوڑ یِمن لوٗکن ہیٚچھناوان۔ مگر تِمو کوٚر تتھ پٮ۪ٹھ تعجب۔ یِم مکی مشرک لٔگۍ وننہِ، اجعل الآلہۃ الہا واحدا۔ ہے، أمۍ بنٲے سٲنۍ یِم ییٖتۍ معبوٗد اکوے، یِمے ییٖتۍ معبوٗد ٲسۍ۔ ان ھذا لشیء عجاب، بے شک یہِ چھےٚ عجیٖب کتھ۔ تِمن وٲتۍ نہٕ یہِ معاملاتٕے ہٹہِ۔ گویا سۄے دعوت چھِ یہِ منہج السلف، یۄس رسول اللہ صلی اللہ علیہ وسلمو کتہِ کٔر شروع؟ مکہ مکرمس منٛز۔ یہِ چھنہٕ کانٛہہ نٔو دعوت کینٛہہ۔ منہج السلف چھُنہٕ کانٛہہ نوٚو چیٖز کینٛہہ۔ پتہٕ لٔگۍ یِم مکی مشرک وننہِ، ہتا أسۍ ترٛاووا یہِ أمِس شخص سٕنٛدِ سۭتۍ یہِ معاملہٕ؟ بلکہ لفظ کوٚرُکھ استعمال لشاعر مجنون۔ شاعر گوٚو شٲعری، مجنون چھِ ونان عربی زبٲنۍ منٛز پاگلس۔ یِم ٲسۍ ونان پیغمبر کریم صلی اللہ علیہ وسلم، نعوذ باللہ من غضب اللہ۔ بہرحال بُنیاد، ییٖتِس کالس نہٕ یہِ مضبوٗط آسہِ، ژٕ کرکھ منہج السلفس اورٕ یورٕ۔ لتتبعن سنن من كان قبلكم شبرا بشبر ذراعا بذراع، حتیٰ کہ أکِس رِوایتس منٛز آمُت، حذو النعل بالنعل۔ عنقریب کٔرِو تُہۍ تِمن لوٗکن ہٕنٛز اتباع یِم تۄہہِ برونٛٹھ ٲسۍ۔ حذو النعل، بوٗٹہٕ کھۄرس ہیوٗ بوٗٹہٕ کھۄر۔ ییٚلہِ بٔنمہِ طرفہٕ سۄ رلاوکھ ہِوی۔ حتى لو دخلوا جحر ضب لدخلتموه۔ ضب چھُ جانور اکھ۔ اگرے تِم أمۍ سٕنٛزِ اتھ گۄپھِ منٛز تہِ آسن دٲخل گٔمٕتۍ، تُہۍ تہِ گٔژھِو۔ وٕچھ حظ، اختلاف گژھِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم دیُت اتھ حل سۭتۍ۔ منہج السلف، یہِ کٔری نہٕ ژےٚ کُنہِ تہِ جایہِ گرفتار۔ کتھ معاملس منٛز ہے اتھ چھُنہٕ یِوان حل، تہِ چھُنہٕ کینٛہہ۔ بلکہ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، "من یعش منکم بعدی فسیری اختلافا کثیرا"۔ یُس میانہِ پتہٕ تۄہہِ اندر زندٕ روزِ، سُہ وٕچھِ واریاہ کیٛاہ؟ سُہ وٕچھِ واریاہ اختلاف۔ سُہ گژھِ اختلافن ہُنٛد شکار۔ مگر سۭتۍ فرمووُکھ علاج، یہِ کِتھ کٔنۍ بٔچِو؟ فرمووُکھ، "فعلیکم بسنتی"، امہِ وقتہٕ کٔرۍزیو تُہۍ میانٮ۪ن سنتن تھپھ۔ "وسنت الخلفاء الراشدین المہدیین"، بیٚیہِ کٔرۍزیو تھپھ کتھ؟ خلفاء راشدینن ہٕنٛدٮ۪ن سنتن۔ تُہۍ نہ ہیٚکِو نہٕ گمراہ سپدِتھ۔ "لن تضلوا" لفظ آمُت، ہرگز تہٕ ہرگز گٔژھِو نہٕ تُہۍ گمراہ۔ یِہے کتھ چھِ منہج السلفٕچ تہِ۔ اختلاف تھاوو نہٕ اختلافٕے اتی کینٛہہ۔ اتھ چھُ قرآن و سنتن کیٛاہ حل آسان دیُتمُت۔ مگر مٔنٛزۍ چھِ أسۍ امہِ حل نِش کیٛاہ آسان؟ بے خبر۔ اور امہِ سۭتۍ چھِ یِم معاملات طول لبان۔ ہر اکھ کرِ دعویٰ، میٲنۍ کتھ چھےٚ صحیح، بیٛاکھ ونہِ، میٲنۍ کتھ چھےٚ صحیح۔ أسۍ نِمون یہِ اصلِس منبعس پٮ۪ٹھ کہِ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ چھُ اتھ متعلق بیان کوٚرمُت۔ بہرحال، منہج السلف، من کان مستنا، ییٚمِس شخصس کانٛہہ طریٖقہٕ وتھ رٹٕنۍ آسہِ، فلیستن بمن قد مات، تٔمِس پزِ سۄے وتھ رٹٕنۍ یۄس وتھ تِمن لوٗکن ہٕنٛز ٲس یِم ییٚمہِ دُنیا درٛاے۔ مراد چھُ صحابہٕ۔ فلیستن بمن قد مات، نتہٕ وٕچھکھ ژٕ دُنیاہس اندر دعوتَے دعوت، لوٗکٕے لوٗکھ۔ کانٛہہ چھا ونان بہٕ چھُس غلط؟ چھا ونان کانٛہہ؟ سٲری کیٛاہ چھِ ونان؟ ہے، بٕے چھُسے رٕژرس۔ مگر انسانس چھُ وۄنۍ پانَے زانُن، نسا حقس پٮ۪ٹھ حق بولن وول، حق ونن وول، یہِ کُس نفر چھُ؟ ییٖتِس کالس نہٕ أمِس حق آسہِ پتہ۔ وۄنۍ ؤنۍتو، یہِ حق تہِ کِتھ کٔنۍ ترِ فکرِ؟ منہج السلف چھا یہِ کہِ حق تری ژےٚ فکرِ نفر وٕچھِتھ؟ تہِ حظ؟ ہے، تٔمِس اوس تیوٗت بوٚڑ دستار، یِہوٚے چھا حق؟ تہِ حظ؟ ہے، تٔمِس ٲس نوٗرٲنی شکل، یہِ چھا حق؟ نہ۔ بلکہ علماء عظام کران بیان، فرماوان، "الحق لا یعرف بالرجال"، حق چھُنہٕ یِوان انسانن ہٕنٛز شکلہٕ وٕچھِتھ اتھِ کینٛہہ، یہِ چھُ حق، بلکہ اتھ چھُ الٹا، "بل یعرف الرجال بالحق"، بلکہ انسانٕے چھُ پرزناونہٕ یِوان کمہِ سۭتۍ؟ حقہٕ سۭتۍ۔ مگر گۄڈٕ ییٚلہِ ژےٚ حق پتہ آسہِ۔ توے چھُ علی رضی اللہ تعالیٰ عنہ کران بیان، "اعرف الحق تعرف اہلہ"۔ ژٕ زان گۄڈٕ پانہٕ حق، ژےٚ تری حق وول تہِ پانے فکرِ کُس چھُ۔ ژٕ چھُکھ بیگانہ آسان، ژےٚ چھے نہٕ حقٕچ بالکل پَیی آسان، ژٕ چھُکھ لیکھان آسان کمنٹ، ونان آسان اورچہِ یورچہِ کتھ۔ اتھ سٲرسٕے چھُ انسانس عرشہِ وٲلِس رۄبس نِش جواب دیُن۔ یۄس تہِ کتھ انسان کرِ، چاہے یہِ کمٹی نہِ یا کمٹی لیکھِ کٲنٛسہِ، اتھ تہِ چھُ أمِس عرشہِ وٲلِس رۄبس نِش دیُن جواب پتہٕ۔ بہرحال، حق چھُ حق۔ حقُک معیار چھا کثرتس پٮ۪ٹھ آسان؟ تہِ حظ؟ ممکن چھُ مٔنٛزۍ ہیٚکہِ ٲسِتھ، ممکن چھُ مٔنٛزۍ ہیٚکہِ نہٕ ٲسِتھ۔ قرآنن کوٚر اشارٕ، دوٚپُن، "ولكن أكثر الناس لا يعلمون، لا يعقلون۔" اکثر لُکھ چھِنہٕ زانن وٲلۍ آسان۔ اکثر لوٗکن چھنہٕ عقل آسان۔ حق معاذ ابن جبل رضی اللہ تعالیٰ عنہ، تِم ٲسۍ بیان کران، یِتھ کٔنۍ سننن اندر یہِ اثر چھُ کہ "اقبل الحق من كل ومن جاء به"۔ حق ٲسۍ زِ شخصا قبوٗل کران، پتہٕ یُس آسہِ تہٕ سُہ آسہِ۔ ژٕ ٲسۍ زِ حق قبوٗل کران۔ ژٕ ٲسۍ زِ نہٕ وٕچھان یہِ چھا کرٛہُن، یہِ چھا سفید، یہِ کُس چھُ، بلکہ ٲسۍ فرماوان، "اقبل الحق من كل ومن جاء به"۔ ہر تٔمِس انسانس نِش یُس یہِ حق ہٮ۪تھ یِوان آسہِ۔ مگر سۭتۍ کوٚرُن لفظ بیان، دوٚپُن، "وَإِن كَانَ كَافِرًا"۔ پتہٕ ٲسۍتن حق ونن وول کُس، یہِ ٲسۍتن کٲفرٕے، یہِ ٲسۍتن فٲجرٕے۔ کیٛاہ حق یِیا دُتکارنہٕ تہٕ دوٗر کرنہٕ یہِ وٕچھِتھ زِ کہِ ونن وول چھُ صحیح کینٛہہ؟ حق چھُ حق آسان۔ شخصن کوٚر سوال معاذ ابن جبل رضی اللہ تعالیٰ عنہس۔ دوٚپنس، "یا معاذ، كيف نعرف أن يقول الكافر كلمة حق؟" اسہِ کِتھ کٔنۍ حض ترِ فِکرِ کہِ یہِ کٲفِر تہِ چھُ کیٛاہ ونان؟ یہِ چھُ حقٕچ کتھ کران، یہِ کِتھ کٔنۍ ترِ فِکرِ؟ تِہنٛزٕ کتھٕ آسہٕ زیچھِ آسان، طول آسان کتھن، انسان یی پسند۔ ییٚتہِ اوس مولانا انور صٲب، سُہ اوس پننِس لڑکس نصیحت کران، دپان اوسُس، "عبدالغنی مکر زیچھر کلامس، ژھۄچر چھُ بہتر، تی چھُ میچھر کلامس۔" ییٖژاہ کتھ ژھوٚٹ آسہِ، اتھ چھُ میچھر آسان۔ تٔمۍ ووٚن، دوٚپنس، "وللحق نورا"، حقس چھےٚ پنٕنۍ اکھ روشنی آسان، ییٚمہِ روشنی سۭتۍ یہِ حق پانے چھُ کیٛاہ یِوان؟ یہِ چھُ پانے بوزنہٕ یِوان، بہٕ گژھٕ حق آسُن۔ گویا حق، منہج السلف، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھُ یہِ مبنی کتھ پٮ۪ٹھ؟ یہِ چھُ حقس پٮ۪ٹھ مبنی۔ اَمِکۍ گۄڈٕنِکۍ شواہدیٖن چھِ صحابہٕ، یِمو اَسہِ تانۍ کائنات کِس رۄبہٕ سٕنٛدِ طرفہٕ یہِ حق چھُ واتنومُت۔ بہرحال، ییٚمِس تہِ کانٛہہ طریٖقہٕ رَٹُن آسہِ، تٔمِس پَزِ سُے طریٖقہٕ رَٹُن یُس تِمو اوس روٚٹمُت، یِم ییٚمہِ دُنیا درٛاے۔ مُراد چھُ صحابہٕ۔ فَأُولَٰئِكَ أَصْحَابُ مُحَمَّدٍ صلی اللہ علیہ وسلم، تِم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ صحابہٕ۔ كَانُوا خَيْرَ الْأُمَّةِ، سۄ ٲس بہتریٖن اُمت، أَبَرَّهَا قُلُوبًا، تِمن ٲس دِلی پاکیزگی تہِ۔ تِہنٛدۍ دِل تہِ ٲسۍ کیٛاہ؟ تِم ٲسۍ صاف دِل۔ وَأَعْمَقَهَا عِلْمًا، تِہُنٛد علم تہِ کیٛاہ اوس؟ سُہ اوس گہرٕ علم۔ سُہ اوس نہٕ سطحی علم کینٛہہ، سُہ اوس علم، تِمن اوس عرشہٕ وٲلۍ رۄبن اتھ علمس اندر سکت کٔرمٕژ عطا۔ وَأَقَلَّهَا تَكَلُّفًا، تکلف کہِ اعتبار تہِ ٲسۍ تِم واریاہ کم، تِم ٲسۍ نہٕ تکلف کران۔ اختارهم الله لصحبة نبيه، تِم ٲسۍ اللہ تعالیٰ ہن چُنمٕتۍ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ صحبت خٲطرٕ، ونقل دينه، بیٚیہِ تِہنٛدِ دیٖنہٕ کہِ نقلہٕ خٲطرٕ، یُس دیٖن تِم اکھ أکِس تانۍ واتناوان ٲسۍ۔ فتشبهوا بأخلاقهم، اسہِ پزن تِہنٛدی تِم اخلاق اختیار کرٕنۍ، یِم صحابہ کرامن اخلاق ٲسۍ، بیٚیہِ تِہُنٛد طریٖقہٕ، کیازِ کہِ تِم ٲسۍ اللہ تعالیٰ سٕنٛزِ سیٚزِ وتہِ پٮ۪ٹھ، تِم ٲسۍ رب العزت سٕنٛزِ اتھ سیٚزِ وتہِ پٮ۪ٹھ۔ عائشہ رضی اللہ عنہا، کیٛاہ کوٚر تٔمِس رسول اللہ صلی اللہ علیہ وسلم بیان؟ فرموس، أنت نعم السلف، تہِ حض، نعم السلف أنت۔ یِم الفاظ چھِ قرآنس اندر استعمال گٔمٕتۍ۔ پتہٕ ٲسۍ تن یہِ منہج پرزناونہٕ یِوان اکہِ بیٚیہِ کہِ ناوٕ سۭتۍ، یتھ ناوس أسۍ زبردست اعتراض چھِ لوٗکھ کران۔ ہے، یہِ ناو کتہِ آو؟ ہے، یہِ چھُ فرقہٕ، یہِ چھُ ہُہ چیٖز، حقیٖقتس منٛز چھُنہٕ یہِ سُہ کانٛہہ خاص فرقہٕ کینٛہہ یُس پننٮ۪ن عقلن کُن، پننِس کرنس کُن دعوت آسہِ دِوان، بلکہ امِچ دعوت چھِ سۄے، امیُک منہج چھُ سُے یُس منہج صحابۃ الکرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ بیان کران۔ یہِ چھُنہٕ کانٛہہ نوٚو منہج کینٛہہ، یہِ چھَنہٕ کانٛہہ نٔو کتھ کینٛہہ، یہِ چھُنہٕ کانٛہہ نوٚو چیٖز کینٛہہ، بلکہ دُنیاہس اندر بوزکھ ژٕ، ہر اکھ انسان چھُے ونان کہ بٕے چھُس حقس، میٲنی دعوت چھےٚ صحیح۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران پننِس زمانس منٛز، فرمان ٲسۍ، "وَإِنَّكُمْ سَتَجِدُونَ أَقْوَامًا"، عنقریب گژھی ژےٚ لوٗکن سۭتۍ ملاقات، عنقریب لبہاکھ ژٕ لوٗکھ کیٛاہ کران؟ "يَزْعُمُونَ أَنَّهُمْ يَدْعُونَكُمْ إِلَىٰ كِتَابِ اللَّهِ"، ہر أکۍ سُنٛد دعویٰ آسہِ، ہے، بہٕ چھُسے دعوت دِوان رۄبہٕ سٕنٛزِ کِتابہِ کُن، ہے، میٲنۍ دعوت چھے اللہ تعالیٰ سٕنٛز کِتاب۔ سۭتۍ ٲسۍ بیان کران حقیقت کیٛاہ آسہِ اصلی۔ "وَقَدْ نَبَذُوهُ وَرَاءَ ظُهُورِهِمْ"، حتیٰ کہ تِمو آسہِ اللہ تعالیٰ سٕنٛز کِتاب پانس پتھ کُن واریاہ دوٗر ترٲومٕژ۔ تِمن تہٕ رۄبہٕ سٕنٛزِ کِتابہِ آسہِ نہٕ واٹھ پاٹھ، تِمن آسہِ نہٕ واٹھٕے، مگر دعویٰ کیٛاہ آسن کران؟ اے، سٲنۍ دعوت چھِ اللہ تعالیٰ سٕنٛز کِتاب۔ سۭتۍ آو وننہٕ، "فَعَلَيْكُمْ بِالْعِلْمِ"، امہِ وقتہٕ کٔرۍزیو تُہۍ علمس تھپھ۔ یہِ علم تہِ گژھِ اَسہِ پتہ آسُن، یہِ علم تہِ کتھ چھُ ونان۔ علماء عظام کران بیان، "العلم ما قال اللہ"، علم گوٚو یہِ بیان کرِ کائناتُک رب۔ "العلم ما قال الرسول"، علم گوٚو یہِ بیان کوٚر کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ "العلم ما قال اصحاب رسول اللہ، کل ما جاء عن اصحاب رسول اللہ فهو علم"۔ یہِ کینٛہہ آسہِ صحابہ کرامو واتنوو، تتھ چیٖزس کیٛاہ چھِ ونان؟ تٔتھۍ چیٖزس چھِ علم ونان۔ أتھۍ علمس کٔرِو امہِ وقتہٕ تھپھ، نتہٕ گٔژھِو تُہۍ شِکار۔ نتہٕ ونہِ ہر اکھ، نہ حض، میونُے منہج چھُ صحیح، بٕے چھُس صحیح۔ عرشہِ وٲلۍ رۄبن کٔر نہٕ یہِ عقل عطا۔ یہِ چھے نعمت کائنات کِس رۄبہٕ سٕنٛز۔ عربی زبٲنۍ منٛز چھا پتہ عقل کتھ چھِ ونان؟ عقل چھِ ونان عربی زبٲنۍ منٛز گنڈنس۔ کٲنٛسہِ آسہِ ونُن، یا کرنہٕ اوٗنٹ بنٛد، تٔمِس چھُ یِہوٚے لفظ استعمال گژھان۔ اوے چھِ عربی زبٲنۍ منٛز عقال ونان کتھ؟ اگرے سۄ سوٗرۍ دٔج چھِ نا، تِم چھِ سۄ دٔج لگاوان، تتھ پٮ۪ٹھ کنہِ چھُ سُہ سرکل ہیوٗ تِمن لٲگِتھ آسان، یُس تتھ دَجہِ چھِ بنٛد تھاوان، تتھ تہِ چھِ عربی زبٲنۍ منٛز عقال ونان۔ گویا أمِس چھےٚ یہِ عقل أکِس چیٖزس تحت کیٛاہ کران؟ یہِ چھُنہٕ حرکت اورٕ یورٕ کران۔ یُس بے وقوف چھُ آسان، یہِ چھُ حرکت کران، توے چھِ أمِس کیٛاہ ونان؟ أمِس چھِ بے وقوف ونان۔ اور معروف اکھ عالم دین العلامہ مقبل الوادعی رحمت اللہ علیہ ٲسۍ بیان کران، فرماوان ٲسۍ، "اللہ انعم علیک بعقل، اللہ انعم علیک بعقل"، رب العزتن چھُنے عقلہِ ہُنٛد انعام کوٚرمُت عطا، عقلہِ ہٕنٛز نعمت چھنے کٔرمٕژ عطا، مگر کیٛاہ کر؟ "لا تعارض به الکتاب والسنہ"، یہِ مہٕ ٹکراوُن قرآنس تہٕ حدیثس سۭتۍ۔ "بل لتفہم به الکتاب والسنہ"، بلکہ یہِ عقل کر استعمال کمہِ خٲطرٕ؟ تاکہ امہِ سۭتۍ سمجھکھ قرآن، امہِ سۭتۍ سمجھکھ حدیث۔ یہِ عقل کر امی سۭتۍ استعمال۔ گویا یہِ چھِ حقیقت اکھ، منہج السلف چھُ حق، مگر یہِ حق زاننہٕ خٲطرٕ چھِ أکِس شخصس کوٗشش کرٕنۍ۔ یہِ سلفیت چھنہٕ کانٛہہ جُبہٕ کینٛہہ، کانٛہہ خاص پلوا کینٛہہ، بس یا مسواک آسٮ۪س اتھس کینٛہہ، نہ، یہِ چھُ شامل انسانس زندگی۔ أمۍ سٕنٛز زندگی گژھِ آسٕنۍ تابع کتھ؟ منہج السلفس، یِتھ کٔنۍ تِمو زندگی چھےٚ گُزٲرمٕژ۔ علماء عظام کران بیان، فرماوان، "ومن تأصیلات المنہج"، منہج کیو اصوٗلو أنٛدرٕ چھُ یہِ بیٛاکھ اکھ چیٖز، سُہ گوٚو لزوم اتباع الکتاب والسنہ۔ ژٕ کر ہر کُنہِ معاملس منٛز تھپھ اللہ تعالیٰ سٕنٛزِ کِتابہِ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن صحیح سنت، یِم ثٲبت آسن۔ اور امہِ وقتہٕ پزی ژےٚ کٲم کرٕنۍ، والحذر من اتباع الاہواء۔ یِم گمراہ افراد آسن، نفسٲنی خواہشاتو سۭتۍ برونٛٹھ آسن پکان، تمہِ نِش روز پتھ۔ کیازِ کہ رب العزت کران بیان، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اللہ تعالیٰ سٕنٛز کٔرِو اطاعت، اطاعت کٔرِو رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ نتہٕ یِم ژٕ تہِ عملہٕ چھُکھ کران، ژےٚ چھے مٔنٛزۍ گژھان راے، ہے، یہِ عمل چھےٚ بڑٕ رٕژ عمل۔ اگر نہٕ سۄ موافق قرآن و سنتس ٲسٕے، تیٚلہِ تھٲوِو یاد، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ پننہِ عملہٕ مہٕ بنٲیِو بٲطل کینٛہہ۔ فليحذر الذين يخالفون عن امره، تِمن لوٗکن پزِ کھوژُن یِم رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن امرن چھِ مخالفت کران۔ ان تصیبهم فتنة، تِمن رٹہِ فتنہٕ، او یصیبهم عذاب الیم، یا تہٕ واتہِ تِمن افرادن تام دگ تُلوُن عذاب، یتھ اندر تِمن رب العزت کرِ ملوث۔ گوٚو اطاعت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ گۄڈٕ اطاعت کائنات کِس رۄبہٕ سٕنٛز۔ یہِ چھُ من تحصیلات المنہج۔ اَسہِ پَزَن یِم چیٖز ژھانٛڈٕنۍ، اَسہِ پَزِ یہِ چیٖز وَنُن۔ کیٛاہ یۄس یہِ بہٕ یہِ کٲم کران چھُس، اَتھ منٛز چھا اطاعت اللہ تعالیٰ سٕنٛز؟ اَتھ منٛز چھا اطاعت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز؟ دیٖن چھُ یی، و اولی الامر منکم، بیٚیہِ چھے ژےٚ کٕمن ہٕنٛز اطاعت کرٕنۍ؟ یِم تۄہہِ زِٹھۍ آیہِ بناونہٕ۔ اَتٮ۪تھ کیٛاہ چھُ اَسہِ گڑبڑ؟ کتاب و سنتس پٮ۪ٹھ چھِ أسۍ بڑٕ کیٛاہ رواں دواں یہِ کتھ ونان تہِ، حتیٰ کہ اتھ تہِ چھُ گڑبڑٕے۔ امہِ پتہٕ زیُٹھ بنوو کانٛہہ، بس أمِس پٔتۍ کِنۍ کیٛاہ؟ نرِ، زنٛگہٕ۔ حقیٖقت چھِ، یۄس یہِ رعایا چھِ آسان، یہِ چھِ آسان أمِس زِٹھۍ سٕنٛز نرِ زنٛگہٕ۔ یہِ ما چھِ ہُہ مٔکٕر سیاست، یتھ اندر ہمیشہِ بُتھِ چھُ شخصس روزُن مقابل؟ تہِ حض، یہِ چھُنہٕ سُہ چیٖز چھُنہٕ یہِ کینٛہہ، بلکہِ یتھ منٛز چھِ ژےٚ لازمی ملزوم پننِس امیٖر سٕنٛز کیٛاہ کرٕنۍ؟ اطاعت تہٕ فرما بردٲری کرٕنۍ۔ وَإِن ضَرَبَ ظَهْرَكَ، یہِ چھُنہٕ برداشی اَسہِ۔ حتیٰ کہ أمِس زِٹھِس، امیٖرس، حاکمس متعلق آیو وننہٕ کہ اگرچہ یہِ چٲنِس کمرس کوڑٕ تہِ آسہِ دِوان، مگر ژٕ کھُلٲوزِ نہٕ پنُن ٲس کینٛہہ، کیازِ کہ امہِ سۭتۍ گژھکھ ژٕ بیٚکِس أکِس بٔڑِس فتنس منٛز گرفتار، ییٚمہِ فتنہٕ منٛز نہٕ ژٕ زٕہٕنۍ نیرکھ۔ یہِ مزاج چھُ اَسہِ تھوڑا کم۔ زیُٹھ بنوو کانٛہہ بس، ہاں، زیُٹھ اگرے ژےٚ یہِ بنووتھن، وۄنۍ بن ژٕ أمۍ سٕنٛزٕ نرِ تہٕ زنٛگہٕ۔ معروفس منٛز کر أمۍ سٕنٛز اطاعت۔ یُس تہِ یہِ رٕژر ونہِ، سُہ مان أمۍ سُنٛد۔ الا تتٮ۪تھ مہٕ مان کینٛہہ، تتٮ۪تھ چھُ اصوٗلٕے کہ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، لا طاعة لمخلوق فی معصیة الخالق۔ تتٮ۪تھ چھنہٕ مخلوق سٕنٛز اطاعت کینٛہہ، یتھ منٛز خالق سٕنٛز نافرمٲنی آسہِ، یتھ منٛز اللہ تعالیٰ سٕنٛز نافرمٲنی آسہِ۔ تتٮ۪تھ یی نہٕ ماننہٕ کٔمۍ سٕنٛز؟ تٔمۍ سٕنٛز اطاعت کینٛہہ۔ سُہ کُس تہِ زیُٹھ ٲسِتن۔ اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ یِم اولو الامر آسن، یِم زِٹھۍ مقرر آسن، تِہُنٛد مانُن، تِہنٛز فرما بردٲری۔ ہُمہِ مٔکرِ چیٖزٕ پٲٹھۍ نہٕ کینٛہہ کہِ کالہٕ بنوو اکھ تہٕ پگاہ کڑو أمۍ سٕے زنٛگہٕ واپس۔ نہ۔ وَإِنِ اسْتُعْمِلَ عَلَيْكُمْ عَبْدٌ حَبَشِيٌّ لَكَانَ رَأْسُهُ مِثْلَ زَبِيبَةٍ۔ اگر ژےٚ حبشی غۄلامٕے اوس زیُٹھ بناوُن، تٔمۍ سُنٛد کلہٕ اگرے کِشمِش دانس سُمب تہِ آسہِ، توتہِ چھے ژےٚ تٔمۍ سٕنٛز کیٛاہ کرٕنۍ؟ تٔمۍ سٕنٛز فرما بردٲری کرٕنۍ، تٔمِس زِٹھۍ سُنٛد مانُن۔ آداب، اخلاق، امہِ سان تٔمِس شخصس پیش یُن۔ بہرحال، بہٕ اوسُس عرض کران کہِ منہج السلفٕچہِ شقات۔ یِتھے کٔنۍ علماء عظام کران بیان، چونکہ یۄس کتھ مےٚ تۄہہِ برونٛٹھ کُن، امہِ برونٛٹھٕے کٔر بیان، سُہ گوٚو لزوم الجماعہ۔ لزوم الجماعہ، جماعت چھِ لٲزم رٹٕنۍ، لازم ملزوم رٹٕنۍ، امیُک تصور چھُ شریعتس سٲنِس منٛز۔ یِم حق گو آسن، یِم اللہ تعالیٰ سٕنٛدۍ مطیع تہٕ فرما بردار تہٕ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ فرما بردار آسن۔ تہٕ اتھ سۭتۍ سۭتۍ صحت العقیدہ، یُس یہِ عقیدٕ چھُ، یہِ عقیدٕ چون گژھِ صاف آسُن، یہِ چون عقیدٕ گژھِ سلیم آسُن۔ اور اتھ سۭتۍ سۭتۍ علماء عظام کران بیان، ومن تأصيلات المنهج الرفض والبعد عن تأويل الكلام المرجوح۔ تأویلاتو نِش۔ حدیث ونان، اتھ کران پننی تأویل۔ آیت پران، اتھ تہِ تأویل کران۔ نہ، اتٮ۪تھ وٕچھکھ ژٕ اتھ چیٖزس کیٛاہ تفسیٖر چھُ کوٚرمُت صحابو۔ اتھ چیٖزس کیٛاہ تفسیٖر چھُ کوٚرمُت سانیو سلفو۔ ییٚلہِ ژٕ سُہ وٕچھکھ، امہِ پتہٕ پکھ ژٕ برونٛٹھ۔ علماء عظام کران بیان، علیک بآثار من سلف، ژٕ کر سلفن ہٕنٛدٮ۪ن آثارن تھپھ۔ وان رفضک الناس، وان رفضک الناس، اگرے ژےٚ لُکھ کیٛاہ کرنَے، تِم ترٛاونَے تہِ ژےٚ۔ وإياك وآراء الرجال، تہٕ بٔچہِ زِ شخصن ہٕنٛدیو آراؤ نِش، رایو نِش۔ کیٛازِ کہِ دیٖن چھُے واضح، دیٖن چھُے بالکل واضح، یہِ نہٕ ژٕ اورٕ یورٕ گژھکھ۔ ژٕ کٔرۍ زِ سُنتن تھپھ۔ السنة سفينة نوح، یِم سُنت چھِ نوح علیہ الصلوۃ والسلام سٕنٛز ناو۔ فمن ركبها، یُس اتھ نایہِ کھوٚت، نجا، تٔمۍ لوٚب کیٛاہ؟ تٔمۍ لوٚب نجات۔ ومن تخلف عنها، یُس اتھ نایہِ روٗدٕے پتھ، غرق، تٔمِس کیٛاہ گوٚو؟ سُہ پھوٚٹ اتھ دٔریاوس، سُہ گوٚو وِرٕ اتھ دٔریاوس۔ گوٚو منہج السلف چھِ أسۍ ہیٚچھناوان کیٛاہ؟ ہر کُنہِ چیٖزس منٛز، کلامن منٛز، اخلاقن منٛز، ذمہٕ دٲری منٛز، ہر کُنہِ معاملس منٛز گژھکھ ژٕ سلفی آسُن۔ ژٕ گژھکھ تِمے کتھٕ کرن وول آسُن، یِم کتھٕ صحابہ کرام ٲسۍ کران، یِم کتھٕ سٲنۍ سلف ٲسۍ فرماوان۔ نتہٕ یُس یہِ زمانہٕ أزیُک چھُ، یتھ متعلق آو وننہٕ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران، فرماوان ٲسۍ، انکم فی زمان، تُہۍ چھِو تتھ زمانس منٛز، کثیرون فقہاؤہ، پننٮ۪ن یارن دوستن صحابن اوس ونان، اے صحابو، تۄہہِ ہا چھُو رب العزتن سُہ زمانہٕ کوٚرمُت عطا یتھ منٛز واریاہ فقیہ چھِو، علماء چھِو، زانن وٲلۍ چھِو، مگر سۭتۍ کیٛاہ چھِ ونان؟ قلیلون خطباؤہ، مگر خطیب چھِو کم، علماء چھِ زیادٕ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کران بیان، علماء چھِو، فقہا چھِو واریاہ زیادٕ۔ فقیہ چھو تۄہہِ پتہ، عربی زبٲنۍ منٛز چھِ فقہ ونان فہمس، اور اصطلاحی تہٕ شرعی معنی گوٚو الاحکام، العلم بالاحکام الشرعیہ، شرعی احکامن ہُنٛد علم۔ یہِ چھا حلال، یہِ چھا حرام، یہِ چھا جٲیز کِنہٕ یہِ چھُ ناجٲیز، یہِ علم زانن وٲلۍ ہا چھِو صحابو تۄہہِ واریاہ، مگر خطیب چھِو کم۔ قلیل خطباؤہ۔ اور سۭتۍ ٲسِکھ ونان قلیل سؤالہ۔ ییٚلہِ زانن وٲلۍ واریاہ چھِ، تیٚلہِ آسن سوال واریاہ، تیٚلہِ آسن سوال تہِ کم۔ دوٚپنکھ، سوال تہِ چھِو کم۔ اور اتھ سۭتۍ سۭتۍ ٲسۍ کیٛاہ ونان؟ فرماوان ٲسۍ، وسیأتی من بعدکم زمان، ییٚمہِ پتہٕ تہِ یِیو وۄنۍ زمانہ اکھ۔ صحابن ٲسۍ ونان، ییٚمہِ پتہٕ یِیو بیٛاکھ اکھ زمانہ، سُہ زمانہٕ چھُ قلیلون فقہاؤہ، فقیہ آسنو کم۔ یِم احکام زانن وٲلۍ آسنو واریاہ کم لوٗکھ، مگر کثیرون خطباؤہ، خطیب آسنو انتھک، بے شمار، دارُک لار، لارُک دار پران۔ نہ منہج پتہ، نہ کانٛہہ چیٖز پتہ، بلکہ لوٗکن منٛز دعوت دِوان شرکس کُن۔ یہِ نہٕ احساسٕے بہٕ ما چھُس یہِ غلط کران۔ خطیب آسنو واریاہ، فقہا آسنو کم۔ ییٚلہِ وۄنۍ یُتھ ہیوٗ معاملہٕ آسہِ، تیٚلہِ کیٛاہ آسہِ؟ کثیر سؤالہ، تیٚلہِ آسنو سوال تہِ واریاہ زیادٕ۔ یِتھ کٔنۍ أزکِس زمانس منٛز چھُ۔ بہرحال، یِم چیٖز چھِ صحابہ کرامو گۄڈَے تھٲومٕتۍ بیان کٔرِتھ۔ یِم چیٖز چھِ صحابہ کرامو واریاہ برونٛٹھ ؤنۍمٕتۍ۔ صحابہ کرامن ہُنٛد زمانہٕ، یُس یِمو فتنو نِش واریاہ دوٗر زمانہٕ اوس، یتھ اندر یُس کتھ اوس ونان، سۄ کتھ ٲس حقس پٮ۪ٹھ مبنی آسان۔ آز فکرِ چھُنہٕ تران نفر کیٛاہ چھُ ونان۔ یہِ چھا یہِ حدیثے ونان کِنہٕ یہِ چھُ بیٚیہِ کانٛہہ کتھ ونان؟ لوٗکھ چھِ أمِس خطیب سٕنٛز کتھٕ تہِ مانان، یہِ تہِ چھُ اسلام۔ حتیٰ کہ حقیقتس منٛز چھُنہٕ سُہ صحیح چیٖز سُہ شخص ونان آسان کینٛہہ۔ بہرحال، منہج السلف، منہج السلفٕچ پاسدٲری ہر کُنہِ معاملس منٛز، چاہے انسانس کتھ آسہِ، چاہے انسانس معاملہٕ آسہِ، چاہے بیٚیہِ تہِ کانٛہہ چیٖز آسہِ، رب العزت کران بیان صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین متعلق، یِم سٲنۍ سلف چھِ۔ کیٛازِ سلف چھِنہ صحابہ؟ لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجرہ۔ بتحقیق حض چھُ عرشہِ وول رب تِمن مومنن رٲضۍ، یِم مومن حض أکِس کُلِس تلہٕ کنہِ تۄہہِ سۭتۍ بیعت ٲسۍ کران۔ فعلم ما فی قلوبہم۔ عرشہِ وٲلِس ربس حض توٚگ زانُن کہِ تِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ۔ گویا تِہنٛدۍ دِل تہِ کیٛاہ چھِ ٲسمٕتۍ؟ تِہنٛدۍ دِل تہِ چھِ پاک ٲسمٕتۍ۔ ییٚلہِ ژٕ دعویٰ کران چھُکھ منہج السلفُک، تیٚلہِ گژھی نہٕ ژےٚ ظٲہری یوت صاف آسُن، تیٚلہِ گژھِ چون دِل تہِ پاک آسُن۔ گۄڈٕ کر پننِس اتھ دِلس تہِ سیٚزر۔ مٔنٛزۍ چھِ أکِس انسانس عملہٕ آسان بے شمار، تھزٕ تھزٕ عملہٕ، بجہِ بجہِ عملہٕ، مگر تصغرہ النیہ، ذلیل چھِ یِمن عملن بناوان أمۍ سُنٛد یہِ دِل، یُس دِل نہٕ رُت دِل چھُ کینٛہہ، یتھ منٛز غلط نیت چھِ بٔسِتھ۔ مٔنٛزۍ چھُ کانٛہہ انسان معموٗلی عملہ کران، حتیٰ کہ بظٲہر باسان یہِ عمل چھےٚ واریاہ کم۔ عبداللہ بن مبارک رحمۃ اللہ علیہ کران بیان، تعظمہ النیہ، أمِس اتھ لۄکچہِ، أمِس انسان سٕنٛدِ عملہِ چھُ عرشہِ وول رب بڑٕ عظیٖم بناوان۔ کیازِ؟ أمۍ سُنٛد دِل چھُ پاک، أمۍ سُنٛد دِل چھُ صاف۔ لہذا یہِ دِل تہِ پزِ اَسہِ بالکل صاف۔ فانزل السکینہ، ییٚلہِ عرشہِ وٲلِس ربس زانُن توٚگ، یِہِنٛد دِل چھُ صاف، یِہِنٛد دِل چھُ پاک۔ فانزل السکینۃ علیہم، عرشہِ وٲلۍ ربن کوٚر تِمن سکوٗن نٲزِل۔ اللہ تعالیٰ ہن کوٚر تِمن سکوٗن عطا۔ حقیقتس منٛز ییٚلہِ ژٕ تہِ آسکھ یُتھُے صحیح سنتن ہُنٛد پاسدار آسکھ، دِل تہِ آسی رُت، عرشہِ وول رب کری ژےٚ تہِ کیٛاہ عطا؟ اللہ تعالیٰ کری ژےٚ تہِ سکوٗن عطا۔ یُس سکوٗن از بالکل روومُت چھُ، تہِ حض خودکُشین ہٕنٛدۍ ڈیر چھِ سانہِ کٔشیٖرِ منٛز۔ کالہٕ چھُ اکھ کران، پگاہ چھُ بیٛاکھ کران۔ تَلہٕ حض مےٚ ؤنۍ تو، اَمِکۍ اسباب تہٕ سبب کیٛاہ چھِ؟ مُختٔلِف پننہِ پننہِ جایہِ ہٮ۪کن سبب ٲسِتھ۔ اکھ مین سبب چھُ کُنُے۔ سُہ چھُ، اصل چھُ أمِس شخصس زندگی ہُنٛد سکوٗن روومُت۔ چھُس نا تی؟ أمِس گوٚو سکوٗن ختم، وۄنۍ چھُ پنُن پان یہِ ختم یہِ شخص کران۔ اورٕ یورٕ یِمن چیٖزن منٛز چھُنہٕ سکوٗن۔ سکوٗن چھُ کتھ منٛز؟ سکوٗن چھُ اللہ تعالیٰ سٕنٛدِس دیٖنس منٛز۔ یُس دیٖن اسہِ تام سلفِ صالحیٖنو واتنوو۔ بیٛاکھ اکھ چیٖز رب العزت کران بیان، وَأَثَابَهُمْ فتحا قریبا، بیٚیہِ نوٲزِ عرشہِ وٲلۍ رۄبن قریب کمہِ سۭتۍ؟ فتح سۭتۍ، کامیٲبی سۭتۍ۔ اتھ چھےٚ کامیٲبی تہِ سۭتۍ آسان۔ اللہ تعالیٰ چھُ یِتھِس ہِوِس نفرس کیٛاہ کامیاب تہِ کران۔ اکھ عظیٖم شِک منہج السلفٕچ۔ سُہ گوٚو، أمِس یُس پنُن بوے مومِن چھُ آسان، أمِس مومِن بٲیِس سۭتۍ چھُ یہِ اتھٕ واس کٔرِتھ پنٕنۍ زندگی گُزاران۔ رفاقت، شفقت سان أمِس سۭتۍ زندگی گُزاران، اتھٕ واس کٔرِتھ۔ رب العزت پننہِ مقدس کتابہِ اندر کران بیان، اشداء علی الکفار، اغیارن پٮ۪ٹھ سخت، مگر پانہٕ ؤنۍ کیٛاہ حالت؟ رحماء بینہم، پانہٕ ؤنۍ رحم دلی، پانہٕ ؤنۍ اکھ أکِس سۭتۍ ماے، اکھ أکِس سۭتۍ محبت، عزت چو نظرو اکھ أکِس سۭتۍ وٕچھان۔ یُس یہِ منہج السلفُک ییٚمِس دعویٰ چھُ آسان، أمِس چھا رژھن تہٕ پیٖنتٮ۪ن پٮ۪ٹھ شرارت کھسان؟ وُنہِ کتھ وننَے تہٕ ژھٕنُن بانہٕ پھٕٹرٲیِتھ، ژھٕنُن اورٕ یورٕ کٔرِتھ۔ یہِ شخص چھُ بڑٕ حلیٖم نفر آسان۔ أمِس چھُ عرشہِ وٲلۍ رۄبن یہِ حلم آسان عطا کوٚرمُت۔ أمِس چھُ آسان کہِ یہِ واتنایہِ حقٕچ کتھ، پتہٕ ژٔج لڑٲے۔ تہِ حظ؟ حقٕچ کتھ واتنٲو، وما علینا الا البلاغ۔ ہدایت چھُ کائنات کِس رۄبس تام، مگر گژھِ نرم آسُن نفر۔ أمۍ سُنٛد اسلوب گژھِ بڑٕ رُت اسلوب آسُن۔ تاریخس منٛز چھُ نفرا اکھ گُزریومُت یُس ساروی کھۄتہٕ خبیث تریٖن انسان اوس، بدتریٖن انسان اوس۔ کُس نفر چھُ؟ یہِ چھُ فرعون۔ أمۍ کوٚر بنی اسرائیلس قہر۔ اکھ گوٚو نا کانٛہہ قتل کرُن، لفظِ قتل۔ بیٛاکھ گوٚو رب العزت چھُ أمِس شخصس متعلق فرماوان، یذبح ابناءہم، أمۍ سٕنٛدۍ بنی اسرائیلن ہٕنٛدۍ بچہٕ ذبح کٔرِتھ۔ لفظ چھُ ذبح آمُت۔ یوٗت بدتریٖن انسان۔ گڑبڑ کوتاہ؟ لوٗکن ونان، انا ربکم الاعلی، بہٕ چھُس تُہُنٛد بوٚڑ رۄب۔ بیٚیہِ کہِ طرفہٕ اتھ تاکید کران، دپان چھُکھ، ما علمت لکم من الہ غیری، بہٕ نہ چھُسو نہٕ تۄہہِ پننہِ بغٲر کانٛہہ معبوٗد زانان۔ یوٗتاہ بدبخت تہٕ ذلیل تریٖن انسان۔ امہِ وقتہٕ چھِ عرشہِ وٲلِس رۄبہٕ سٕنٛدۍ زٕ پیغمبر آسان، موسیٰ بیٚیہِ تٔمۍ سُنٛد برادر ہارون صٲب۔ دۄنوٕنی چھُ عرشہِ وول رۄب کران بیان کہِ تُہۍ گٔژھِو أمِس دعوت ہٮ۪تھ، دِیوُس دعوت۔ اذهبا إلى فرعون إنه طغى، گٔژھِو فرعونس، بے شک یہِ چھُ سرکش نفر، مگر تُہۍ گٔژھِو۔ مگر ییٚلہِ تُہۍ دۄنوَے أمِس سۭتۍ کتھ لٲگِو کرٕنۍ، کِژھ گژھِ آسٕنۍ سۄ کتھ؟ فقولا له قولا لينا لعله يتذكر أو يخشى۔ ییٚلہِ کتھ کٔرِو تٔمِس سۭتۍ، تُہنٛز کتھ گژھِ نرمی پٮ۪ٹھ مبنی آسٕنۍ۔ ییٚلہِ تتھ منٛز اشتعال آسہِ، تیز کتھ آسہِ، تُہنٛز کتھ کیٛاہ گژھِ آسٕنۍ؟ نرمی گژھِ اتھ اندر آسٕنۍ۔ کٔمِس؟ فرعونس۔ امام قتادہ رحمت اللہ علیہ فرماوان، ما اعظم حلمک یا ربی، اے میانہِ رۄبہٕ، چٲنۍ کۭژاہ یہِ حلیٖمی، ہے ژٕ کوتاہ حلیٖم کائنات کہِ رۄبا۔ یِتھِس ہِوِس بدتریٖن انسانس سۭتۍ چھُکھ ونان پیغمبرن نرمی کٔرِو۔ فكيف تكون مع الذين يقولون في السجود سبحان ربي الأعلى۔ رۄبا، ژٕ کیُتھ آسکھ تِمن سۭتۍ یِم چانٮ۪ن سجدن منٛز آسن پران سبحان ربي الأعلى، یِم چانٮ۪ن سجدن منٛز یہِ پران آسن سبحان ربي الأعلى۔ گوٚو منہج السلفٕچ شِک، پانہٕ ؤنۍ رحم دلی، نرمی، رفاقت، شفقت، ترس اکھ أکۍ سُنٛد، اکھ أکۍ سُنٛد مدد۔ تعاونوا علی البر والتقوى۔ منہج السلفس سۭتۍ ییٚمِس شخصس تعلق آسہِ، سُہ شخص چھُ تقوی کٮ۪ن معاملن پٮ۪ٹھ اکھ أکِس کیٛاہ کران؟ مدد کران، سادان۔ ولا تعاونوا علی الاثم والعدوان۔ سُہ شخص چھُنہٕ کٲنٛسہِ گۄناہَس پٮ۪ٹھ مدد کران کینٛہہ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ بالکل پتھ آسان۔ تٔمِس چھُ تواضع آسان۔ سُہ چھُ متواضع نفر آسان۔ سُہ چھُنہٕ پننہِ سۭتۍ فساد پھٔہلاوان کینٛہہ، بلکہِ سُہ چھُ رحم دل آسان۔ تٔمِس اندر چھےٚ نرمی آسان، یتھ گرس سۭتۍ تہِ عرشہِ وول آغہٕ چھُ محبت کران۔ ادخل فیہم الرفق، امہِ گرٕ کٮ۪ن روزن والٮ۪ن چھُ اللہ تعالیٰ کیٛاہ کران عطا؟ یِمن چھُ اللہ تعالیٰ کران عطا رفق، نرمی۔ مومن چھُ نرم آسان، چھُنہ؟ رژھن تہٕ پینتٮ۪ن پٮ۪ٹھ ییٚمِس شرارت کھسہِ، بانہٕ پھٕٹرایہِ، اورٕ یورٕ کتھٕ ونہِ، یہِ چھُ بٮ۪مار۔ أمِس بِچارس چھُ اَتھ علاج کرُن۔ أمِس گوٚو وَنُن، ہے یارا، ژٕ کر وضوٗ، ژٕ بیٚہہ پتھر، ژٕ لاگ نِندٕر۔ مگر شرارتہٕ وِزِ ییٚلہِ نہٕ شرارتس کٲم ہٮ۪وان، اَمہِ وقتہٕ چھُکھ ژٕ واریاہ کم ٹایمس منٛز بٔڑۍ فٲصلہٕ نِوان، یتھ پٮ۪ٹھ ژےٚ وُمرِ پگاہ پچھتاوُن چھُے پٮ۪وان۔ لہذا مہ کر یِم چیٖز۔ یتھ اُمتس آو وننہٕ کنتم خیر امۃ، یا چھےٚ خیر امہ، کنتم خیر امۃ اخرجت للناس۔ یہِ نہ چھُنہٕ زِ کہِ ژٕ چھُکھ پننہِ خٲطرٕ زِندٕ۔ مسلمان، مومن، أمِس ہا چھُ اتھ سۭتۍ سۭتۍ آسان بیٚکہِ سُنٛد ماے محبت یا باقٕے چیٖز، ییٚمہِ خٲطرٕ یہِ یتھ دُنیاہس اندر اننہٕ آو۔ کنتم خیر امۃ اخرجت للناس۔ گویا منہج السلفس سۭتۍ یُس تعلق تھاوان آسہِ، أمِس چھُ عرشہِ وٲلۍ رۄبن یہِ مادٕ عطا آسان کوٚرمُت۔ گۄڈٕ ؤنۍتو مےٚ، یُس یہِ امر بالمعروف نہی عن المنکر کرن وول نفر چھُ، یہِ چھا یُہُے آسان، پانے وٕچھان تہٕ پانے کران؟ نہ، أمِس چھِ گۄڈٕ یِم چیٖز پتہ آسان، أمۍ چھُ امیُک علم آسان حٲصِل کوٚرمُت۔ پتہٕ چھُ یہِ باقین تہِ کیٛاہ؟ رٕژ رٕژ حُکُم کران عطا، نیکین ہُنٛد حُکُم کران عطا۔ بعض الاحیان ہٮ۪ککھ ژٕ تتھ چیٖزس کُن تہِ لوٗکن بُلٲیِتھ یُس نہٕ نیک چیٖز آسہِ کینٛہہ، صالح چیٖز آسہِ کینٛہہ، اگر ژٕ جٲہِل آسکھ، اگر نہٕ ژےٚ علمٕچ خبر ٲسی۔ گۄڈٕ گژھِ یہِ نفر علمہٕ سۭتۍ لیس آسُن۔ یہِ چھُنہٕ ہٕٹہٕ مٕٹہٕ کتھٕ کران کینٛہہ۔ بیٚیہِ چھُنہٕ یہِ زیادٕ بکواس تہِ کران کینٛہہ، کیازِ کہِ أمِس چھُنہ منہج پتہ آسان۔ ییٚلہِ سلفِ صالحینن متعلق أسۍ وٕچھان چھِ، تِم کۭژاہ کتھٕ ٲسۍ کران، تِم کوتاہ ٲسۍ ونان، تتہِ چھِ أسۍ یہِ تہِ وٕچھان کہِ کان السلف یکثرون الصمت۔ سٲنۍ سلف ٲسۍ واریاہ زیادٕ ژھۄپہٕ کٔرِتھ آسان، تِم ٲسۍ نہٕ زیادٕ کتھٕ کران کینٛہہ۔ ویقلون الکلام، کلام ٲسۍ کم کران۔ ولذلک کلماتهم تحفظ، توے آسہٕ تِہنٛزٕ کتھٕ یِوان یاد کرنہٕ۔ سلفِ صالحین ٲسۍ کتھٕ کران کم، کم کتھٕ آسنہٕ کہِ باوجوٗد آسہٕ تِہنٛزٕ کتھٕ کیٛاہ یِوان کرنہٕ؟ یاد یِوان کرنہٕ۔ فتنقل، پتہٕ آسہٕ اکھ أکِس وننہٕ یِوان۔ مگر ییٚلہِ کتھٕ ٲسۍ یِم کم کران، وۄنۍ یُس کتھٕ بلایا کرِ، کتھٕ 4-5 لچھ دۄہس کرِ، یہِ کُس کرِ یاد؟ کیٛاہ حظ؟ یوٗت کُس کرِ یاد؟ وۄنۍ یُس شخص چھُ کتھٕ کم کران آسان، یہِ فضوٗل بکواس کران کینٛہہ۔ یِم حکمتس سۭتۍ تعلق چھِ تھاوان، تِم علماء فرماوان، اذا تم العقل نقص الکلام۔ اذا تم العقل، ییٚلہِ انسانس عقل چھےٚ پوٗرٕ گژھان، کتھٕ چھےٚ پانے کم گژھان۔ توے کیٛازِ چھِ بیکلس بیکل ونان؟ کیٛازِ چھُ کتھٕ بکواس آسان کران؟ أمِس چھِنہٕ عقل پوٗرٕ آسان، أمِس چھِنہٕ عقل پوٗرٕ آسان۔ الصمت زین العالم۔ توے یۄس یہِ ژھۄپہٕ چھےٚ، یہِ چھِ عٲلمہٕ سٕنٛز زیٖنت۔ عٲلمہٕ سٕنٛز زیٖنت کتھ منٛز چھےٚ؟ ژھۄپہٕ کرنس منٛز۔ مٔنٛزۍ چھُ کانٛہہ بوٚڑ عٲلِم کُنہِ معاملس پٮ۪ٹھ ژھۄپہٕ کران۔ جٲہِل چھُ شور تُلان، ہے، أمۍ کیٛازِ کٔر نہٕ کتھ؟ کیٛاہ حظ؟ أمِس پزٕ ہن کتھٕ کرنہِ۔ ہتا، ژٕ چھُکھ زیادٕ زانان کِنہٕ یہِ چھُ زانان؟ کیٛاہ حظ؟ عٲلمس چھُ تتٮ۪تھ قٲیدٕ نظرِ تل آسان، کہِ اگرے مےٚ کتھ کٔر، میانہِ کتھِ سۭتۍ گژھن لُکھ ملوث امہِ کھۄتہٕ بٔڑِس فتنس منٛز۔ لہذا سُہ کیٛاہ چھُ کران؟ سُہ چھُ ژھۄپہٕ کران۔ کیازِ کہِ سُہ چھُ زیادٕ زانن وول آسان۔ العالم یعرف الجاہل۔ عٲلِم چھُ جٲہلس آسان زانان، چھُنہ؟ کیازِ کہِ لأنہ کان جاہلا، کیازِ کہِ یہِ چھُ پانہٕ گۄڈٕ کیٛاہ آسان؟ چھُ پانہٕ گۄڈٕ آسان جٲہِل۔ والجاہل لا یعرف العالم۔ جٲہِل چھُنہٕ عٲلمس زانان۔ کیازِ چھُس نہٕ زانان؟ لأنہ، شاباش، ما کان عالما، کیازِ کہِ یہِ چھُنہٕ عٲلِم کِہیٖنۍ۔ اوے چھِ عٲلمس یِم چیٖز بالکل پتہ آسان، مےٚ کر چھےٚ کتھ کرٕنۍ، مےٚ کر چھَنہٕ کتھ کرٕنۍ، مےٚ کر چھُ ونُن، مےٚ کر چھُنہٕ ونُن۔ البتہ لوٗکن ہٕنٛز بہتات چھےٚ مٔنٛزۍ ناراض گژھان، فلٲنۍ کیازِ کرِ نہٕ کتھ؟ الصمت زین العالم، ژھۄپہٕ چھےٚ عٲلمہٕ سٕنٛز زیٖنت۔ یِتھ کٔنۍ صحابۃ الکرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ، سٲنۍ سلف ٲسۍ، تِم ٲسیا کتھٕ بلاے کران؟ نہ، تِم ٲسۍ کتھٕ کم کران۔ وستر الجاہل، یہِ ژھۄپہٕ چھِ جٲہِل سُنٛد پردٕ۔ چھَنا؟ وٕچھ حظ، جٲہِل ییٖتِس کالس ژھۄپہٕ کٔرِتھ روزِ، بیٚکِس شخصس چھُ فِکرِ تران، ہے، زبردست نفر چھُ۔ تہِ حظ، تٔمِس چھُ کیٛاہ تام أمۍ سُنٛد روزان أنٛدرۍ کِنۍ، ہے، ماشاء اللہ، واریاہ اصل۔ مگر یانۍ سُہ کتھٕ بکواس کرُن لاگان، أمۍ سُنٛد یہِ سورُے چھُ کیٛاہ؟ دپان، ہتا مےٚ نا پزِ نہٕ أمِس نِش بِہُنٕے۔ گویا ژھۄپہٕ یۄس چھےٚ، یہِ چھُ رٕژر تہٕ خٲر۔ اوے چھُ ییٚلہِ شخص نیرِ علم ژھارنہٕ خٲطرٕ، اتھ علمس چھِ پنٕنۍ مراتب۔ امیُک گۄڈٕنیُک مرتبہٕ چھُ الصمت۔ ییٚلہِ ژٕ علمس اندر دٲخل گوکھ، ژےٚ پزی گۄڈٕ ژھۄپہٕ کرٕنۍ۔ گۄڈے مہٕ لاگ ژٕ بکواس اورٕ یورٕ کتھٕ وتھٕ کرنہِ۔ گۄڈٕ کیٛاہ کر؟ گۄڈٕ کر ژٕ ژھۄپہٕ۔ الصمت۔ گۄڈٕ ہا پزی ژےٚ واریاہ ژھۄپہٕ کرٕنۍ۔ یہِ چھُ اَسہِ پنُن منہج ہیٚچھناوان۔ اگر نہٕ ژےٚ منہج خبر ٲسی، ژٕ واتناوکھ پننہِ امہِ کرنہٕ سۭتۍ زرٮ۪ر۔ ژٕ واتناوکھ واریاہ زرٮ۪ر قومس، اگر نہٕ ژےٚ یہِ منہج، یُس اسہِ صحابۃ الکرام رضوان اللہ تعالیٰ علیہم اجمعینو چھُ تروومُت۔ کٲفی چھُ انشاءاللہ۔ عرشہِ وٲلِس رۄبس منٛگو، رب العزت یہِ سانہِ زبٲنۍ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ غلط درٛاو، رۄبا سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا یُس امہِ عالمہٕ درٛاو ولُن پننِس رحمتس، مغفور و مرحوم کرُن، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا مشرف دیدار کرُکھ۔ ییٚمہِ پروگرامُک انعقاد کوٚر، اللہ تعالیٰ کٔرِن تِمن رٕژر عطا، رۄب کٔرِن تِمن پنُن خٲر عطا۔ سون استاد محترم، محترم بشیر احمد نہامی المدنی صٲب، تِمو اوٚن تشریف، تِم بوزناون تۄہہِ انشاءاللہ رٕژر تہٕ خٲر۔ اللہ تعالیٰ کٔرِن أمِس تہِ پنُن خٲر عطا، حفاظت کٔرِنکھ عرشہِ وول رۄب عطا۔ وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.